السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان رئیس محی الدین۔ خصوٗصی مجلس منٛز وٲتۍ أسۍ پٔتِم کینٛہہ دۄہ لگاتار سیرت محمد عربی صلی اللہ علیہ وسلمس متعلق کتھ کران۔ تۄہہِ آسہِ یاد کہِ رات کِس پروگرامس منٛز کٔر اَسہِ کتھ کہِ کِتھ کٔنۍ کوٚر رسول اکرم صلی اللہ علیہ وسلمو حرم پاکس منٛز اعلانیہ تبلیغُک آغاز۔ حرم پاکس اندر کُس واقعہ آو پیش ابو جہلس سۭتۍ؟ تٔمۍ کِتھ کٔنۍ لاجہِ رسول اکرم صلی اللہ علیہ وسلمن ننہِ وانہٕ دھمکی دِنۍ؟ سۭتی ابو لہب تہِ کم کم حربہٕ اوس اپناوان رسول اکرم صلی اللہ علیہ وسلمن نعوذ باللہ من ذالک اپزیور ثٲبت کرنہٕ خٲطرٕ۔ رات کِس پروگرامس منٛز ووٚن اَسہِ کہِ کِتھ کٔنۍ ٲسۍ تٔمۍ سٕنٛز خاندارِنۍ اُمِ جمیل رسول اکرم صلی اللہ علیہ وسلمن وتن منٛز کٔنٛڈۍ بِچھاوان تہٕ مسجد حرامس منٛز ییٚلہِ سۄ رسول پاک صلی اللہ علیہ وسلمن کنہِ لگاونہٕ خٲطرٕ آیہِ، رب العالمینن کِتھ کٔنۍ رچہِ تٔمِس أچھ۔ تہٕ وۄنۍ برونٛہہ کُن۔ رسول اکرم صلی اللہ علیہ وسلم روٗدۍ محفلن، مجلسن تہٕ اجتماعن اندر دین اسلامٕچ تبلیغ کران۔ لوٗکن روٗدۍ صراط مستقیمس متعلق ونان۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ قرآن کریم چہِ آیات بیان کران تہٕ پٔتمیو پیغمبرو یہِ پیغام دیُتمُت اوس، سُہ ٲسۍ لوٗکن تام واتناوان۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، يا قوم عبد الله ما لكم من إله غيره۔ مطلب، اے میانہِ قوم کیو لُکو، اللہ تعالیٰ سٕنٛز عبادت کٔرِو، تٔمِس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗد۔ تہٕ أتھۍ سۭتۍ کوٚر رسول اکرم صلی اللہ علیہ وسلمو عام لُکن برونٛہہ کنہِ کھُلم کھُلا عبادت کرٕنۍ شروع۔ چونکہ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ وۄنۍ منٛز دۄہلہِ ننہِ وانہٕ سارنٕے لُکن برونٛہہ کنہِ کعبس اندر نماز ادا کران تہٕ لُکن ٲسۍ تبلیغ کران۔ وارٕ وارٕ لوٚگ یہِ تبلیغ عام گژھُن تہٕ سۭتی کامیاب تہِ۔ قریش ٲسۍ یِمن سارنٕے حالاتن سٮ۪ٹھاہ تشویشناک ونان۔ وُنہِ اوس بس کینٛہہ کالٕے گُزریومُت کہِ حج کرنُک وق آو۔ کفار تہٕ مشرک گٔیہِ حج کرن والٮ۪ن لُکن متعلق سخ پریشان۔ کفارن ہٕنٛز اکھ جماعت آیہِ ولید بن مغیرس نِش۔ یہِ اوس یِمن منٛز ساروی کھۄتہٕ بُزرگ تہٕ مرتبہٕ وول شخص۔ تٔمۍ ووٚن یِمن کہِ حجُک وقت ووت، وۄنۍ یِن طرفاتو پٮ۪ٹھ لُکھ۔ پٮ۪ٹھٕ چھُ واریاہو رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد تبلیغ تہِ بوٗزمُت، اس لیے اکھ عام راے کٔرِو قٲیِم۔ سٲری کٔرۍزیو اَکٕے کَتھ، نتہٕ گٔژھِو پانہٕ وٲنی اَپزیب۔ باقیو کفارو ووٚن ولید بن مغیرس، "تیٚلہِ وَن ژٕے، اَسہِ کیٛاہ پَزِ کَرُن؟" تٔمۍ ووٚن واپس جواب، "نہ، بہٕ وَنہٕ نہٕ تۄہہِ کیٛاہ چھُ کَرُن، بلکہِ تُہۍ ؤنِو پانے کہِ تۄہہِ کیٛاہ چھُ کَرُن تہٕ بہٕ بوزٕ۔" یِمو لوٗکو منٛز ووٚتھ اکھ نفر، أمۍ ووٚن، "أسۍ وَنو محمد صلی اللہ علیہ وسلم چھُ نعوذ باللہ گٮ۪وَن وول یا شٲعر۔" یہِ بوٗزِتھ ووٚن ولید بن مغیرن کہِ نہ، سُہ چھُنہٕ گٮ۪وَن وول یا سُہ چھُنہٕ شٲعر۔ مےٚ چھِ شٲعر تہٕ گٮ۪وَن وٲلۍ وٕچھمٕتۍ۔ یہِ چھُنہٕ تُک بندی کران۔ مجلس منٛز ووت بیٛاکھ نفر، أمۍ ووٚن، "أسۍ وَنو محمد صلی اللہ علیہ وسلم چھِ نعوذ باللہ پاگل۔" ولید بن مغیرن ووٚن کہِ نہ، سُہ چھُنہٕ پاگل۔ تٔمِس منٛز چھُنہٕ پاگل پنُک کانٛہہ تہِ اثر نظرِ گژھان۔ اسہِ ساروٕے چھِ پاگل پننہِ زندگی منٛز وٕچھمٕتۍ۔ نہ چھُ یہِ اورچہِ یورچہِ کتھٕ کران، نہ چھُ یہِ مٔتۍ سٕنٛدۍ پٲٹھۍ پھیران، تہٕ نہ چھُ یہِ پاگلن ہٕنٛز ہِش کانٛہہ تہِ حرکت کران۔ اس لیے ہٮ۪کو نہٕ أمِس پاگل ؤنِتھ۔ مجلس منٛز ووت بیٛاکھ نفر تھوٚد، أمۍ ووٚن، "تیٚلہِ کرو کٲم، محمد صلی اللہ علیہ وسلمن ونو کہِ یہِ ہسا چھُ اکھ جادوگر۔" یہِ بوٗزِتھ ووٚن ولید بن معیدن کہِ نہ، یہِ چھُنہٕ جادوگر تہِ کینٛہہ۔ اسہِ ساروٕے چھِ جادوگر تہٕ تِہُنٛد جادوٗ دۄشوے وٕچھمٕتۍ۔ یہِ چھُنہٕ کٲنٛسہِ تہِ جود کران، نہ چھُ یہِ جادوگرس ہِش کانٛہہ تہِ حرکت کران۔ لُکو ووٚن ولید بن معیدس کہِ تیٚلہِ کیٛاہ کرو أسۍ؟ ژٕے وَن، اتھ کیٛاہ حل چھُ؟ أسۍ کِتھ کٔنۍ وَنو لُکن کہِ یہِ کُس چھُ، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ ونان، یہِ کمِچ تعلیٖم چھُ دِوان، یہِ کمیُک تبلیغ چھُ کران۔ ولید بن معیدن ووٚن یِمن لوٗکن کہِ بے شک چھُ تٔمۍ سٕنٛزن کتھن منٛز میچھر، تٔمۍ سٕنٛدِس کلامس اندر چھےٚ تازگی، تٔمۍ سٕنٛدۍ موٗل چھِ پایدار تہٕ مستحکم، تہٕ تٔمۍ سٕنٛزٕ لنجہِ چھِ مٮ۪وٕ دار۔ یہِ کینٛژھا تُہۍ تٔمِس مُتعلق ؤنِو، سُہ سورُے باسہِ اَپُز تہٕ بے بُنیاد۔ مگر فی الحال چھُ مےٚ تہِ باسان یی کہِ تُہۍ ؤنِو باقین لوٗکن کہِ یہِ چھُ اکھ جادوٗگر۔ تُہۍ ؤنِو لوٗکن کہِ أمۍ سٕنٛزن کتھن منٛز چھُ جادوٗ۔ یہِ چھُ پننیو کتھو سۭتۍ لوٗکن ورگلاوان۔ یہِ چھُ پننیو کتھو سۭتۍ بٲیِس بٲیِس سۭتۍ، مٲلِس نیٚچوِس سۭتۍ، کورِ پننہِ ماجہِ سۭتۍ، ہمسایس ہمسایس سۭتۍ، غرض لوٗکن پانہٕ ؤنۍ فتنہٕ فساد تُلان۔ لوٗکن ؤنِو کہِ پننیو کتھو سۭتۍ چھُ یہِ قبیلن تہٕ گرن درمیان پھوٗٹ تراوان۔ سٲری گٔے اتھ کتھِ پٮ۪ٹھ مُتفق تہٕ درٛایہِ واپس۔ وۄنۍ لوگ یِمو کُفارو تہٕ مُشرِکو حجس پٮ۪ٹھ یِنہٕ والٮ۪ن لوٗکن خٲطرٕ تِہنٛدِ وتہِ منٛز بِہُن۔ یُس اکھاہ تہِ اپٲرۍ گُزران اوس، تٔمِس ٲسۍ رسول اکرم صلی اللہ علیہ وسلمن مُتعلق اورٕ یورٕ ونان۔ تِمن مُتعلق ٲسۍ تِمن کھوژناوان تہٕ ونان ٲسِکھ، "یِنہٕ تُہۍ أمِس نفرٕ سٕنٛدٮ۪ن کتھن منٛز یِیِو۔ یہِ کینٛژھا یہِ ونان چھُ، سُہ چھُ سورُے بہتان۔ یِنہٕ تُہۍ أہنٛزن کتھن پٮ۪ٹھ یقین کٔرِو۔" نتیجہٕ درٛاو یہِ کہِ لوٗکن گوٚو رسول اکرم صلی اللہ علیہ وسلمس مُتعلق خدشہٕ تہٕ لوٗکو کوٚر گۄڈے حضور اکرم صلی اللہ علیہ وسلمن نِش گژھُن، تِم وٕچھِنۍ یا تِہنٛز کانٛہہ کتھ بوزنہٕ نِش صاف انکار۔ یِم لُکھ حجس پٮ۪ٹھ آمٕتۍ ٲسۍ، تِمو کٔر گۄڈے دوٗری اختیار۔ امہِ پتہٕ یُتھُے وۄنۍ حجٕکۍ ایام شروع گٔے، محمد عربی صلی اللہ علیہ وسلمو کوٚر اکہِ اکہِ یِمن حاجن ہٕنٛدٮ۪ن ڈیرن تہٕ تِہنٛدٮ۪ن خۭمن منٛز گژھُن شروع۔ تِم کٔرِکھ اسلامس کُن یِنہٕ خٲطرٕ مٲیِل۔ محمد عربی صلی اللہ علیہ وسلم ٲسۍ فرماوان، "اے لوٗکو، تُہۍ ؤنِو لا الہ الا اللہ، تُہۍ وٕچھِو، تُہۍ گٔژھِو پننہِ زندگی منٛز کامیاب تہٕ کامران۔" ہۄپٲرۍ اوس ابو لہب رسول اکرم صلی اللہ علیہ وسلمن پتہٕ روزان۔ ییٚتٮ۪تھ تٔمِس موقعہٕ مِلہِ ہے، تتٮ۪تھ اوس نبی اکرم صلی اللہ علیہ وسلمن نعوذ باللہ اپزیور ثٲبت کرنٕچ ہردم کوٗشش کران۔ موقعے مِلہِ ہس، تیٚلہِ اوس تکلیف تہِ واتناوان۔ یِتھ پٲٹھۍ ییٚلہِ لوٗکو حج مۄکلوو کٔرِتھ، ییٚلہِ لوٗکھ حج کٔرِتھ واپس درٛایہِ، ژۄپٲرۍ اوس محمد عربی صلی اللہ علیہ وسلمن ہُنٛد چرچہٕ۔ قرآن کریمس اندر سورہ المدثر چہِ آیت نمبر 11 پٮ۪ٹھٕ آیت نمبر 27 تام چھُ امہِ واقعُک ذکر۔ مطلب، ترٲوِو مےٚ یَلہٕ، بیٚیہِ سُہ شخص یُس مےٚ کُنُے زوٚن پٲدٕ کوٚر۔ واریاہ مال سوٗزمَس، تَتھ سۭتۍ سۭتۍ برونٛہہ کنہِ حٲضِر روزن وٲلۍ اولاد دِتمَس، تہٕ اَمہِ خٲطرٕ کٔرٕم سٲرٕے وَتھ ہموار۔ تَمہِ پتہٕ چھُ سُہ طمع کران کہِ بہٕ سوزٕ تٔمِس بیٚیہِ۔ ہرگز نہٕ، سُہ چھُنہٕ میٲنۍ آیات مانان۔ سٮ۪ٹھاہ جلد وٕچھِ سُہ پننہِ زندگی منٛز اکھ سخت تہٕ مُشکِل سفر۔ تٔمۍ سوٗنٛچ تہٕ کانٛہہ کتھ بناونٕچ کٔرٕن پانے کوٗشش۔ رۄب سُنٛد مار آسہِ تٔمِس پٮ۪ٹھ۔ یہِ کِژھ کتھ بناونٕچ کوٗشش کٔر تٔمۍ؟ بِلکُل، رۄب سُنٛد مار چھُ تٔمِس پٮ۪ٹھ۔ پتہٕ وٕچھُن لوٗکن کُن، پتہٕ کھٲجِن پننِس ڈیکس درٕکھ، پتہٕ پھیوٗر واپس تہٕ پننہِ جایہِ گوس تکبر۔ ٲخرس ووٚنُن، یہِ چھُنہٕ کِہیٖنۍ بلکہِ جادوٗ۔ یہِ چھُ اکھ اِنسٲنۍ کلام۔ سٮ۪ٹھاہ جلد ترٛاوَن بہٕ سُہ نارِ جہنمس اندر۔ اکہِ طرفہٕ اوس دیٖنِ اسلام وارٕ وارٕ پھٔہلان، دیٖنِ اسلامٕچ اشاعت ٲس سپدان، تہٕ بیٚیہِ طرفہٕ اوس قریشن ہُنٛد ظُلم و ستم تہِ بڑان۔ امہِ پتہٕ کوٚر رسول اکرم صلی اللہ علیہ وسلمو أکِس صحابی ارقم بن ارقم رضی اللہ تعالیٰ عنہ سٕنٛدِ گرِ تبلیغ کرُن شروع۔ یعنی یہِ ہٮ۪کو ؤنِتھ کہِ یہِ گرٕ بنیو رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ تبلیغُک مرکز۔ یہِ مرکز اوس نہٕ صرف تبلیغ خٲطرٕ یوت استعمال سپدان کینٛہہ، بلکہِ کانٛہہ غٲر مسلم تہِ ییٚلہِ مُسلمان بننہٕ خٲطرٕ یِوان اوس، سُہ تہِ اوس أتھۍ دارالارقم مرکزس منٛزٕے سوزنہٕ یِوان۔ قریشن ہُنٛد ظلم و ستم بڑیو واریاہ، تہٕ یہِ ظلم و ستم وٕچھِتھ فرموو رسول اکرم صلی اللہ علیہ وسلمو پننٮ۪ن صحابن کہِ حبشُک بادشاہ چھُ اکھ نیک تہٕ انصاف پسند حکمران، تہٕ تٕہنٛدِس مُلکس منٛز چھُنہٕ کٲنٛسہِ پٮ۪ٹھ تہِ کُنہِ تہِ قٕسمُک کانٛہہ ظلم سپدان۔ لہذا کٔرِو تُہۍ حبشہ کُن ہجرت کرنٕچ تیٲری۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز امہِ ہدایت پتہٕ گوٚو 5 رجب اصحابن ہُنٛد گۄڈٕنیُک قٲفلہٕ ہجرت کرنہٕ خٲطرٕ روانہٕ۔ اتھ منٛز ٲسۍ 12 مرد تہٕ ژور زنانہٕ شٲمِل۔ تہٕ امہِ قٲفلُک امیر اوس سیدنا حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ تِمن سۭتۍ ٲس تِہنٛز خاندارین سیدہ رقیہ رضی اللہ تعالیٰ عنہا تہِ۔ سیدہ رقیہ رضی اللہ تعالیٰ عنہا ٲسۍ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز دۄختر۔ تہٕ حضرت ابراہیم علیہ الصلوۃ والسلام تہٕ حضرت لوط علیہ الصلوۃ والسلام پتہٕ اوس یہِ گۄڈٕنیُک خاندان یِمو ہجرت کٔر۔ یہِ قٲفلہٕ درٛاو رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز ژھۄپہٕ کٔرِتھ تہٕ جدہ کِس جنوٗبس منٛز واقع بحرِ احمر کِس سمندری بٔٹھِس کُن کوٚرُکھ رُخ۔ خوش قسمتی ٲس یہِ کہِ اتھ بندرگاہس، اتھ سمندری بٔٹھِس پٮ۪ٹھ ٲسۍ زٕ جہاز موٗجوٗد۔ یہِ قٲفلہٕ چھُ یِمن جہازن پٮ۪ٹھ سوار سپدان تہٕ حبشہ کُن روانہٕ سپدان۔ ہۄپٲرۍ لٔج قریشن اتھ متعلق پتہ۔ ہجرتس متعلق بوٗزِتھ زن آیہِ تِہنٛدِس غٲرتس لتھ۔ فوراً آیہِ نفر تیار کرنہٕ تاکہ یِم قٲفلس منٛز شٲمِل ہجرت کرن وٲلۍ لُکھ یِن سٲری رٹنہٕ، یِم یِن واپس اننہٕ تہٕ یِمن پٮ۪ٹھ یی سخت عذاب کرنہٕ۔ یُتُے یوت نہٕ کینٛہہ، بلکہ یِم یِن دینِ اسلام ترٛاونس پٮ۪ٹھ تہِ مجبوٗر کرنہٕ۔ مگر ییٖتِس کالس یِم نفر سمندر بٔٹھِس تام واتہن تہٕ قٲفلس منٛز شٲمِل لوٗکن رٹہن، جہاز اوس یِم لوٗکھ ہٮ۪تھ سمندر منٛز واریاہ دوٗر درٛامُت۔ اس لیے پھیٖرۍ تِم مویوٗس تہٕ نامُراد امہِ بٹھِ پٮ۪ٹھ واپس۔ پٔتمیو کینٛژو دۄہو پٮ۪ٹھ چھِ أسۍ مسلسل لگاتار کتھ کران سیرت پاک حضرت محمد عربی صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ انشاءاللہ یہِ کتھ روزِ بیٚیہِ برونٛہہ کُن جٲری۔ أزکِس دِیِو اجازت، پنُن تھٲیزیو خیال، اسہِ سارنٕے تھٲیزیو دعایہِ خٲرن منٛز یاد تہٕ شٲمِل۔ فی امان اللہ، بِہِو خدایس حوالہٕ، بوزان روٗزِو پیام رمضان۔